اولاد۔ اے رۄبا، کیٛاہ کٔمی گژھِ؟ مےٚ چھُ گوٚد ییٚتہِ۔ رۄبا، مےٚ کیٛاہ کٔمی گژھِ اگر ژٕ بے اولاد بناوکھ؟ اے رۄبا، ژےٚ ییٚلہِ ابراہیم علیہ السلامس کوٚرُے بُجرس منٛز اولاد سوزُن۔ رۄبا، ژےٚ کیٛاہ کٔمی گژھِ اگر سانٮ۪ن یِمن باین، یِمن بیٚنٮ۪ن ژٕ آز اولادٕچ نعمت کرکھ عطا؟ سوز یِمن اولاد نرینہ، اولاد صالح کرکھ عطا، اولاد صالح کرکھ عطا۔ اے عرش والے عالم، امہِ علاوٕ چھِ بے اولاد کٔشیٖرِ اندر سٲنۍ بٲے، سانہِ بیٚنہِ تڑپ۔ رۄبا، تڑپ چھِ رۄبہٕ سٕنٛز اولاد سٕنٛز نعمت۔ 10 ؤری گٔے خانٛدرَس اَڑٮ۪ن، 5 ؤری، 10 ؤری، 15 ؤری، 20 ؤری تہِ گٔے اَڑٮ۪ن، مگر وُنہِ چھِ اَمہِ اولاد نعمت۔ آغا سوز تِمن تہِ اولاد۔ آغا سوز تِمن تہِ اولاد۔ يهب لمن يشاء ويهب لمن يشاء الذكور أو يزوجهم ذكرانا وإناثا ويجعل من يشاء۔ جوان بچہِ۔ مگر بٮ۪مار۔ اے آغا، سوز تِم سٲنۍ بٲے شفا۔ اے آغا، اے سوز شفا۔ ژٕ چھُکھ پانے ونان، وإذا مرضت فهو يشفين۔ بٮ۪مٲرۍ تہِ چھُکھ ژٕے ترٛاوان۔ بٮ۪مٲرۍ خود تہِ چھُکھ ژٕے ترٛاوان۔ ابو بکر صدیق گوٚو بٮ۪مار رضی اللہ عنہ۔ فرمٲیس، طبیبس نِش حض نِمو۔ دوٚپُن، طبیب تہِ کوٚرُس بہٕ بٮ۪مار۔ مانا گوٚو، رۄب، ژٕ چھُکھ طبیبن ہُنٛد طبیب۔ یُس ژٕ بٮ۪مار کرِ، تٔمِس کُس کرِ ٹھیٖک؟ تٔمِس ہیٚکہِ نہٕ ژےٚ علاوٕ کانٛہہ ٹھیٖک کٔرِتھ۔ ژٕے چھُکھ شفا دِنہٕ وول۔ رۄبا، کرُن یہِ سون بوے تہِ شفایاب۔ کرُن رۄبا شفایاب۔ کرُن رۄبا شفایاب۔ رب العالمین، أزۍ کرُن شفایاب۔ ییٚتی کرُن شفایاب۔ یِم باقٕے بٮ۪مار تِمن سان، سانٮ۪ن بٮ۪مارن سان۔ اَڑٮ۪ن چھِ اولاد بے روزگار، پریشٲنی چھِ۔ رۄبا، تِمن سوز روزگار، تِمن سوز روزگار۔ اَڑٮ۪ن چھُ غُربتن نال ووٚدمُت۔ غُربت چھُ واقعی اِنسانس ذلیل کران، رُسوا کران۔ رۄبا، کر غریٖبن پنٕنۍ یٲری۔ رۄبا، کر نرِ مٔزوٗرن پنٕنۍ یٲری۔ رۄبا، پانس سوا مہ تھاو کٲنٛسہِ اَتھٕ برنس۔